السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، اُمید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، آز پرو أسۍ مضموٗن کمپیوٗٹر۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ آز کل چھُ اَمیُک ورتاو جایہِ جایہِ درٛینٛٹھ گژھان، یعنی اَمیُک ورتاو چھِ وٕچھان جایہِ جایہِ، آفسو مٔنٛزۍ، یعنی بڑیو بڑیو کارخانو مٔنٛزۍ، بڑیو بڑیو فیکٹریو مٔنٛزۍ، ٹھیٖک چھا؟ آزکِس یَتھ ژَلہٕ ہٲرۍ ہٕنٛدِس وقتَس منٛز کۭژاہ افٲدیت چھِ کمپیوٗٹرٕچ، یعنی آز کۭژاہ افٲدیت چھِ کمپیوٗٹرٕچ، اَتھ کَتھِ سۭتۍ چھِ أسۍ سٲری وٲقف۔ یعنی أسۍ چھِ سٲری آز پَتہ کمپیوٗٹرٕچ کۭژاہ اِمپاٹَنٕس، کمپیوٗٹر کوٗتاہ ضروٗری چھُ آز سانہِ زِندگی منٛز، ٹھیٖک چھا؟ سانہِ زِندگی ہُنٛد کانٛہہ تہِ گوشہٕ چھُنہٕ اَمہِ کہِ ضروٗرتہٕ نِش مُچھِ۔ یعنی پرٛٮ۪تھ زِندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبَس منٛز چھُ کمپیوٗٹر اَسہِ لَگان ضوٚرَتھ، ٹھیٖک چھا؟ سُہ طٲلبہِ علم ٲسِن، موسمی حالت ہٕنٛز زانکٲری دِنٕچ، اِنجیٖنٔری ہُنٛد کارنامہٕ ٲسۍتَن یا زِراعتٕکۍ مسلہٕ، کانٛہہ تہِ مسلہٕ زِندگی ہُنٛد، اَمہِ باپَتھ چھِ أسۍ کمپیوٗٹر ضروٗری۔ زِندگی ہُنٛد کُنہِ تہِ مسلہٕ أنٛزراونہٕ باپَتھ، زِندگی ہُنٛد کانٛہہ تہِ مسلہٕ آسان بناونہٕ خٲطرٕ چھِ اَسہِ کمپیوٗٹر ضروٗری۔ غرض یوٚدوَے أسۍ پنٛنہِ ذہنٕکۍ سٲری گنٛڈ یَلہٕ ترٛٲوِتھ انداز لارو۔ غرض چھُ یہِ، یوٚدوَے أسۍ پنٛنہِ ذہنٕکۍ سٲری گنٛڈ یَلہٕ ترٛٲوِتھ انداز لارو، تیٚلہِ چھُ آزچہِ تیز رفتٲرۍ زِندگی ہُنٛد اکھ لٲزمی حصہٕ کمپیوٗٹر۔ أسۍ اگر وٕچھو کہِ زِندگی ہُنٛد تیز رفتٲرۍ زِندگی ہُنٛد چھُ اکھ لٲزمی حصہٕ، یہِ چھُ کمپیوٗٹر، یعنی فاروٲڈ لایف صرف کمپیوٗٹر کہِ وجہ سۭتۍ۔ فاروٲڈ لایف ہٮ۪کو أسۍ کمپیوٗٹر بذریعہ کمپیوٗٹرٕے ہٮ۪کو أسۍ فاروٲڈ لایف اِنجاے کٔرِتھ۔ کمپیوٗٹرٕکۍ فٲیدٕ کیٛاہ ہیٚکہِ ییٚمہِ کھۄتہٕ ٲسِتھ زِ سگریٹ نوشی، یُس اکھ مُضِر وبال چھُ بنیمٕژ، چھُ وۄنۍ کمپیوٗٹر کہِ مدتہٕ سۭتۍ کاپہِ اننہٕ یِوان۔ یعنی یُس سگریٹ نوشی چھُ، یہِ چھُ وۄنۍ کمپیوٗٹر کہِ ذٔریعہٕ یِوان کاپہِ اننہٕ۔ تہِ زَن گوٚو یہِ زِ حالٕے آو امریکہس منٛز اکھ کمپیوٗٹر گیم بناونہٕ۔ کمپیوٗٹر گیم چھِ یِوان امریکہس منٛز تِژھ گیم لاگان چھِ تِمن لڑکن، یِم سگریٹ چٮ۪وان چھِ، تِم چھِ یِوان اُکنُے اَتھ گیمہِ کُن لگاونہٕ، ییٖتِس کالَس تِمن یہِ چھِ گژھان مٔشِتھ۔ یُس سگریٹ نوشی مٔشراونہٕ نِش اکھ اہم رول نِبھاوان چھِ۔ اکھ کمپیوٗٹر گیم آیہِ امریکہس منٛز بنٲومٕژ تِمو۔ شُرۍ چھِ لگان اُکنُے، یِم ڈرٛگٕس چھِ کران استعمال، یِم باقی چیٖز چھِ کران، سگریٹ چھِ کران استعمال، زِ تِم لگن تُکنُے تہٕ زِندگی گژھِ آسان۔ اِنٹرنیٹ، لیپ ٹاپ یا پام ٹاپ، موبایل فون بیترِ چھِ کمپیوٗٹرٕچ رِف۔ یعنی یُس تہِ کمپیوٗٹرُک چھُ، کمپیوٗٹرُک یِم نموٗنہٕ چھِ، تِم چھِ internet, lap top, palm top, mobile تہِ چھِ، یہِ تہِ چھُ اَکہِ قٕسمُک کمپیوٗٹر۔ پام ٹاپ تہِ چھُ اَکہِ قٕسمُک کمپیوٗٹر، لیپ ٹاپ تہِ چھُ کمپیوٗٹر، اِنٹرنیٹ تہِ چھُ، ٹھیٖک چھا؟ یہِ سورُے اِنٹرنیٹ چھا، لیپ ٹاپ چھا، پام ٹاپ چھا، موبایل فون، یہِ چھُ سورُے کمپیوٗٹرُک اکھ دیُت۔ کمپیوٗٹر کہِ مدتہٕ سۭتۍ چھِ وٕنکیٚنَس گرِ بِہِتھ دُنیا گوشہٕ گوشہٕ چھانہٕ مارنہٕ یِوان۔ دُنیا گوشہٕ گوشہٕ چھِ یِوان کمپیوٗٹر کہِ مدتہٕ سۭتۍ چھانہٕ مارنہٕ، ٹھیٖک چھا؟ دُنیا گوشہٕ گوشہٕ۔ ہوٲیی جہازَس چھِ کمپیوٗٹر سۭتۍ آسمانَس سۭتۍ کَتھ کرناونہٕ یِوان۔ ہوٲیی جہاز چھُ کمپیوٗٹر سۭتۍ آسمانَس سۭتۍ کَتھ۔ ہوٲیی جہاز کوٗتاہ چھُ یِوان تھوٚد تُلنہٕ؟ مطلب، کمپیوٗٹر کہِ مدتہٕ سۭتۍ چھُ یِوان یہِ واریاہ تھوٚد وُڑو یِوان اَمیُک تھاونہٕ۔ بَڑٮ۪ن تہٕ وِشال سمندرن چھُ ژَکہِ پھیُر کرنہٕ یِوان، یعنی سمندرن تام چھِ واتان کمپیوٗٹرٕچ ٹیکنالجی، سمندر تَتھ تام چھِ یہِ چھانان۔ اِنسان سٕنٛز ہم شکل رابٲٹ مِشیٖنہِ منٛز کمپیوٗٹر نصب کٔرِتھ چھِ اَتھ اِنسان سٕنٛز پرٛٮ۪تھ کانٛہہ کٲم آسان طریٖقَس منٛز ہٮ۪نہٕ یِوان۔ یعنی اِنسان سٕنٛز ہم شکل رابٲٹ، یعنی اِنسان سٕنٛز ہم شکل بنووُکھ رابٲٹ، ییٚمہِ سۭتۍ چھِ کمپیوٗٹر نصب کٔرِتھ چھِ اِنسان سٕنٛز پرٛٮ۪تھ کانٛہہ کٲم آسان طریٖقَس منٛز ہٮ۪نہٕ یِوان۔ رابٲٹ، یُس یہِ بنوومُت چھُ کمپیوٗٹرُک، مطلب، کمپیوٗٹر اِنسان، أمۍ سٕنٛدِ سۭتۍ چھِ ہٮ۪کان واریاہ کٲم اِنسان، واریاہ فاروٲڈ کٲم ہٮ۪کان اِنسان نِبٲوِتھ، ٹھیٖک چھا؟ آسان تہٕ بَڑٕ آسان طریٖقہٕ سۭتۍ چھِ ہٮ۪کان یِم رابٲٹ چھِ یہِ کَران اِنسان سٕنٛز کٲم، بیٚیہِ چھِ کَران بَڑٕ سٕماٹ طریٖقَس منٛز۔ تہٕ اِنشاء اللہ پَگاہ وٕچھو أسۍ اِنشاء اللہ بیٚیہِ کانٛہہ مضموٗن۔ توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔